سۄے ہلاکو خان سٕنٛز کوٗر۔ بظاہر ٲس عقل مند، دانا، حالات حاضرہ پتہ۔ اکہِ دۄہ چھِ أکِس بٔڑِس عٲلمس بُلاوان، عالمِ دیٖنس بُلاوان پننِس دربارس منٛز۔ أمۍ سٕنٛز کوٗر چھِ تختس پٮ۪ٹھ یا کُرسی پٮ۪ٹھ ونوس، یا یۄس تہِ جاے أمۍ سٕنٛدِ خٲطرٕ آسہِ ہا مخصوٗص، تتھ پٮ۪ٹھ چھِ یہِ بِہِتھ۔ أنٛدۍ أنٛدۍ چھِ مُشیٖر بِہِتھ، أنٛدۍ أنٛدۍ چھِ ییٚمہِ سٕنٛدۍ کینٛہہ زِٹھۍ کٲنٛسہِ لۄکٕٹۍ بٔڑۍ بِہِتھ، بٔڑۍ بٔڑۍ آفیسر بِہِتھ، ییٚمِس سۭتۍ چھِ کینٛہہ مُسلمان تہِ آمٕتۍ۔ یِہوٚے ہلاکو خان سٕنٛز کوٗر چھِ أمِس عالمِ دیٖنس ونان کہِ عالم صٲب، تُہۍ ؤنۍ تو، تۄہہِ چھُوا ایمان، تُہۍ چھُوا مُسلمان؟ دوٚپنس، اہن حظ، الحمدللہ، بہٕ مُسلمان چھُس۔ کیٛاہ ایمان چھُے اللہ تعالیٰ ہس پٮ۪ٹھ؟ اہن حظ، یقیٖن اللہ رب العزتس پٮ۪ٹھ ایمان۔ دوٚپنس، اچھا، تُہۍ ؤنۍ تو مےٚ، اللہ رب العزتن یُس تقدیٖر بنوومُت چھُ أکِس انسان سٕنٛدِ خٲطرٕ، کُنہِ ساتہٕ چھُ أمِس انسانس خوشی آسان، کُنہِ ساتہٕ چھُس غم آسان، کُنہِ ساتہٕ چھُ یہِ صحت مند آسان، کُنہِ ساتہٕ چھُ بیمار تہِ بعض اوقات آسان۔ اتھ پٮ۪ٹھ چھُیا یقیٖن؟ دوٚپنس، اہن حظ، برابر اتھ پٮ۪ٹھ تہِ یقیٖن۔ دوٚپنس، اچھا، تُہۍ ؤنۍ تو مےٚ، ژٕ وَن تہٕ مےٚ یتھ کتھِ جواب، یُس اللہ رب العزتن حکوٗمت تھٲومٕژ چھِ، یہِ کٲنٛسہِ چھِ دِوان، کٲنٛسہِ چھِ چھیٖنان، اتھ منٛز چھِ ژےٚ کانٛہہ شک؟ یہِ چھُنہ اللہ رب العزت سُنٛد تقدیٖر؟ یہِ عالمِ دیٖن چھُس ونان، بے شک یہِ تہِ چھُ اللہ رب العزت سُنٛد تقدیٖر، یہِ چھُ اللہ رب العزتن نظام اکھ بنوومُت۔ دوٚپنس، اچھا، ژٕ وَن تہٕ مےٚ یہِ جواب، وٕنکیٚنس یُس اللہ رب العزتن، تُہنٛدِ خۄدایَن، تُہنٛدِ رۄبن، تُہنٛدِ اللہن، یُس اسہِ وٕنکیٚنس حکوٗمت دِژمٕژ چھِ، یُس اسہِ وٕنکیٚنس روب تہٕ دبہٕ دبہٕ دیُتمُت چھُ، أسۍ چھِ تۄہہِ پٮ۪ٹھ حکوٗمت کران، یہِ چھِنہ ییٚمہِ چیٖزٕچ نِشٲنی کہِ اللہ رب العزت چھُ اسہِ چاہان، اسہِ سۭتۍ محبت، تۄہہِ سۭتۍ چھُنہٕ محبت کِہیٖنۍ؟ عالمِ دیٖنس ٲس گۄڈٕنیتھٕے پتہ أمِس کیٛاہ چھُ وَنُن۔ عالمِ دیٖن چھُس وَنان، آ، بظاہر چھُے ژےٚ باسان یہِ، لیکن اس کے جواب سننے سے پہلے، ییٚمیُک جواب بوزنہٕ برونٛٹھ دِژ میانہِ کتھِ أکِس جواب۔ کُس حظ وَنان؟ عالمِ دیٖن وَنان، بھرے دربار میں۔ دوٚپنس، میانٮ۪ن کینٛژن کتھن تہٕ میانٮ۪ن کینٛژن سوالن دِ ژٕ جواب، اس کے بعد آپ کو جواب مل جائے گا۔ ژےٚ چھُے نہٕ جواب بوزنٕچ ضروٗرت کِہیٖنۍ۔ عالمِ دیٖن چھُس وَنان، ژٕ وَن تہٕ مےٚ، کیٛاہ چرواہا چھُے ژےٚ وُچھمُت؟ کانٛہہ پۄہل چھِ حظ وَنان کٲشرِ زبٲنۍ منٛز أسۍ؟ کانٛہہ پۄہل چھُے ژےٚ وُچھمُت؟ دوٚپنَس، اہن حظ۔ یُس تیٖرن رٲچھ آسہِ؟ دوٚپنَس، اہن حظ۔ یُس ژھاوجٮ۪ن آسہِ رٲچھ؟ دوٚپنَس، اہن حظ، مےٚ وُچھمُت چھُ۔ دوٚپنَس، أمِس پٔہلِس چھِ آسان کینٛہہ ہوٗنۍ پانَس سۭتۍ، اکھ یا زٕ یا بعض اوقات اَمہِ کھۄتہٕ تہِ زیادٕ۔ دوٚپنَس، اہن حظ، مےٚ وُچھمٕتۍ چھِ۔ دوٚپنَس، یِمَن ہوٗنٮ۪ن ہٕنٛز کیٛاہ کٲم آسان؟ کتھ آیا سمجھ امہِ جایہِ؟ دوٚپنس، یِمن ہوٗنٮ۪ن ہٕنٛز کیٛاہ کٲم آسان؟ دوٚپنس، یِمن ہوٗنٮ۪ن ہٕنٛز کٲم حظ چھِ آسان، یُس ژھاوٕج، یُس تیوٗر، یُس گٔب، یُس کٹھ وغیرہ وغیرہ امہِ کھیٚلہِ نِش دوٗر گژھان چھُ، یِمن ہوٗنٮ۪ن چھِ یہِ پۄہل ونان، یہِ اِشارٕ دِوان، یِم چھِ أمِس ددراے کرناوان کرناوان، درٛوڑ درٛوڑ کرناوان کرناوان، بیٚیہِ کھیٚلہِ سۭتۍ انان۔ دوٚپنَس، کَتھ آیا سمجھ ژےٚ؟ دوٚپنَس، مےٚ آیَم نہٕ کَتھ سمجھ کِہیٖنۍ۔ دوٚپنَس، یِہوٚے چھُ اللہ رب العزتن وٕنکیٚنَس یُس تۄہہِ اَتہِ حکوٗمت چھِ نا، سُہ چھُ یِہوٚے حیثیت، یُس أمِس پٔہلِس نِش أمِس ہوٗنِس سٕنٛز حیثیت چھِ۔ کیٛازِ اس لیے کہِ یُس وَتہِ نِش ڈوٚل، اَمیُک مطلب گوٚو، یہِ گوٚو اللہ رب العزت سٕنٛز رَزِ نِش دوٗر۔ واعتصموا بحبل اللہ جمیعا۔ یُس اللہ رب العزت سٕنٛدِ وَتہِ نِش ڈوٚل، أمِس چھُ مطلب، یہِ چھُ اللہ رب العزت لاگہِ أمِس پتہٕ کانٛہہ ہوٗن۔ اللہ رب العزت أمِس پتہٕ لاگہِ کانٛہہ تیُتھ کانٛہہ ہتھیار، یُس أمِس اِنسانس مجبوٗر کرِ، أمِس مومِنس تہٕ مُسلمانس مجبوٗر کرِ کہِ نہ، نہ، میٲنۍ جاے نہ چھَنہٕ یہِ کِہیٖنۍ، میون وَتھ نہ چھَنہٕ یپٲرۍ کِہیٖنۍ، میٲنۍ وَتھ نہ چھَنہٕ ہُپٲرۍ کِہیٖنۍ، میٲنۍ وَتھ ہا چھِ کہِ یہِ جماعت، میٲنۍ وَتھ ہا چھِ یہِ مُسلمانن ہٕنٛز تہٕ مومِنیٖنن ہٕنٛز۔ اس لیے یُس ژےٚ غلط فہمی چھے، کہِ ژےٚ چھی باسان کہِ أسۍ چھِ اللہ رب العزتس زیادٕ پسند، تُہۍ چھِو نہٕ اللہ رب العزتس پسند کینٛہہ۔ نہ، نہ، یہِ چھُنہٕ جواب کینٛہہ۔ جواب چھُ یہِ، أسۍ ییٚمہِ ساتہٕ اللہ رب العزت سٕنٛدِ وَتہِ نِش ڈلان چھِ، أسۍ ییٚمہِ ساتہٕ اللہ رب العزت سٕنٛدِ وَتہِ نِش دوٗر گژھان چھِ، اَسہِ ییٚمہِ ساتہٕ ایٖمان ترٛوو، ایٖمانٕکۍ تقاضہٕ ترٛٲے، ایٖمانٕکۍ اصوٗل ترٛٲے، تَمہِ ساتہٕ چھُ اللہ رب العزت اَسہِ سمجھاونہٕ خٲطرٕ، اَسہِ وَتہِ پٮ۪ٹھ اَننہٕ خٲطرٕ یِم ہوٗنۍ لگاوان ڈیوٹی پٮ۪ٹھ۔ یِمن ہوٗنٮ۪ن ہٕنٛز ذمہ دٲری آسان کہِ اَسہِ کَرِ یہِ، چاہے پَتہٕ بعض اوقات یِمن یہِ حظ یہِ شلکھ پیٚیَکھ کَرُن یا بیٚیہِ کانٛہہ معاملہٕ پیٚیَکھ کَرُن، لیکن یہِ ہوٗنۍ سٕنٛز ذمہ دٲری۔ بس یِہوٚے حیثیت چھِ تُہٕنٛز۔ اس لیے بزرگو دوستو، بظاہر اگر أسۍ وٕچھو نہ حظ ییٚمہِ جایہِ، حالات چھِ ییٚمے قٕسمٕچ، لیکن بزرگو دوستو، وَتہِ ہٕنٛز چھِ ضروٗرت یہِ، حالت چھِ ییٚمہِ قٕسمٕچ، لیکن ییٚمہِ جایہِ چھِ اَسہِ یہِ سمجھنٕچ ضروٗرت، اَسہِ یُس اللہ رب العزتن اصوٗل دیُتمُت اوس نہ حظ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ ذٔریعہٕ، اَسہِ یُس اصوٗل تہٕ طریٖقہ کار ہیٚچھناونہٕ اوس آمُت، ہاونہٕ اوس آمُت قرآنِ مجیٖد کہِ ذٔریعہٕ، بزرگو دوستو، سُہ چھُ اَسہِ وٕنکیٚنَس ہیٚچھنٕچ ضروٗرت، تَتھ پٮ۪ٹھ چھِ اَسہِ وٕنکیٚنَس پَکنٕچ ضروٗرت۔